أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الصلاة والسلام على أشرف الأنبياء والمرسلين ومحبوب المشرقين والمغربين وجد الحسن والحسين أبي القاسم محمد۔ اللهم صل على محمد وآل محمد۔ قال رسول أكرم صلى الله عليه وآله وسلم: إني تارك فيكم الثقلين، كتاب الله وعترتي۔ أسۍ چھِ گۄڈٕنٮ۪تھ یَتھ مُبارک دۄہَس پٮ۪ٹھ تمام مومنیٖنَن تبریٖک و تہنیت عرض کران کہِ امام باقر علیہ السلام سٕنٛز ولادت باسعادت چھِ۔ یہِ چھُ ماہِ امامتُک پوٗنٛژِم ستار۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن یِتھ پٲٹھۍ اکھ یہِ مشہوٗر حدیث فرمو، یُس زن تمام فرقین ہٕنٛدٮ۪ن مقدس کتابن اندر موجود چھُ، کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن فرمو، بہٕ چھُس پانس پتہٕ زٕ چیٖز تراوان، قرآن تہٕ اہل بیت۔ تہٕ یِم ہسا گژھن نہٕ تا قیامت پانہٕ ؤنۍ جُدا کینٛہہ۔ اور یِموٕے اہل بیتن منٛز چھُ اکھ نُمایندٕ، اکھ ریپریزنٹیٹِو، سُہ گوٚو امام باقر علیہ السلام۔ کیازِ یہِ چھِ الہی کتاب اور اتھ الہی کتابہِ گژھِ درس دِنہٕ وول تہِ الہی آسُن، سُہ گژھِ معنویتس سۭتۍ متصل آسُن۔ لہذا أسۍ گژھو زٲنیاب امام محمد باقر علیہ السلام سٕنٛدِ شخصیت سۭتۍ، کہِ امام باقر علیہ السلام سٕنٛز شخصیت کیٛاہ ٲس۔ اگرچہِ موضوع چھُ اَسہِ امام باقر علیہ السلام سُنٛد ترویج پیام کربلا، تٔمۍ کِتھ پٲٹھۍ واتنوو پیام کربلا جایہِ جایہِ۔ مگر گۄڈٕ گژھو أسۍ امام باقر علیہ السلام سٕنٛدٮ۪ن شخصیت سۭتۍ زٲنیاب۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو کہِ ناو چھُ یِمن محمد، یُس زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ اوس پننِس أکِس خاص صحابیس جابرس ووٚنمُت کہِ ژٕ روزکھ میٲنِس پوٗنٛژمِس نُمایندس تام، میٲنِس پوٗنٛژمِس یُس زن امام آسہِ، امام محمد باقر، تٔمِس تام روزکھ ژٕ زِندٕ اور تٔمِس ؤنۍ زِ میٲنۍ سلام۔ لقب چھُ یِمن باقر۔ باقر گوٚو وٮ۪ژھناون وول، پردٕ تُلن وول، علمس شگاف کرن وول، علمس تفسیر کرن وول، علمس تشریح کرن وول۔ یِہِنٛدۍ بابہٕ ٲسۍ امام سجاد علیہ السلام اور یِہِنٛدۍ فرزند ٲسۍ امام صادق علیہ السلام۔ بیٚیہِ تہِ کینٛہہ فرزند یِمن منٛز عبداللہ مشہوٗر چھُ یا کورِ آسکھ یِمن منٛز زینب یا اُمِ اسد مشہوٗر چھُ۔ یِم چھِ مدیٖنس منٛز دفن۔ یِہٕنٛز ولادت چھِ 1 رجب تہٕ 57 ہجریس منٛز گٔمٕژ تہٕ یِہٕنٛز شہادت چھِ 7 ذی الحج تہٕ 114 ہجری منٛز گٔمٕژ۔ یِہٕنٛدِ زندگی ہٕنٛدۍ کینٛہہ خصوٗصیات، کہِ اکھ خصوٗصیت چھِ کہِ یِمو کٔر 21 ؤرین امامت۔ یہِ چھُ واریاہ اکھ، یعنی اکھ بِگ پیٖریڈ چھُ یہِ۔ اتھ پیٖریڈس منٛز واتنٲو یِمو صدہا حدیث، صدہا شاگرد کٔرِکھ تیار۔ بیٚیہِ یِہنٛدِس امامتس دوران ٲسۍ ژور خلیفہٕ، ولید ابن عبد الملک، سلیمان بن عبد الملک، یزید بن عبد الملک تہٕ ہشام بن عبد الملک۔ بیٛاکھ خصوٗصیت کیٛاہ چھِ امام باقر علیہ السلامس؟ سُہ گوٚو کہِ أمۍ سٕنٛدِس دورس منٛز گوٚو اکھ ٹرننگ پوینٹ سٹارٹ، شروع، یُس زن بنی امیین ہٕنٛز خلافت ٲس، سۄ حکوٗمت ٲس، سۄ لٲجِن گژھٕنۍ کُکُن؟ بنی عباسین کُن کنوٲٹ۔ لہذا یہِ ریولوشن آو تَمہِ وِزِ، یا یہِ تبدیٖلی آیہِ، یہِ تبدیٖلی ٲس تَمہِ وِزِ شروٗعاتس منٛز کہِ یہِ ٹرننگ پوینٹ گوٚو۔ یہِ چھُ اکھ خاص نۄقطہٕ، تِکیازِ اَمہِ وِزِ گٔے کینٛہہ واقعات یِمن زن ہُنٛد سیوٚد سیوٚد تعلق چھُ امام باقر علیہ السلامس سۭتۍ۔ بیٛاکھ اکھ خصوٗصیت یۄس زن ونو أسۍ کہِ امام باقر علیہ السلام سٕنٛز ٲس، سُہ گوٚو کہِ یِم ٲسۍ کربلاہس منٛز موٗجوٗد۔ یِمو وٕچھ کربلاہٕکۍ تمام یِم زن تتہِ حادثات گٔے، چشمِ دید گواہ چھِ امام باقر علیہ السلام۔ تٲریٖخ لیکھان، 4 ؤری یا 5 ؤری ٲس ایج امام باقر علیہ السلامس۔ امام باقرن وٕچھ خیمہٕ نار، امام باقرن وٕچھ اسیری، امام باقرن وٕچھ سُہ قید خان، یِم سٲری مراحل یہِ زن کربلاہس منٛز گوٚو تہِ وٕچھ امام باقر علیہ السلامن۔ اور تٔمۍ روٚٹ سُہ سورُے درس تتہِ اور سُے درس وٮ۪ژھنووُن پننِس دورِ امامتس منٛز 21 ؤرین جایہِ جایہِ، مُختٔلِف اینگلن تہٕ مُختٔلِف گوشن تہٕ مُختٔلِف کنارن تہٕ مُختٔلِف حالاتن منٛز۔ گۄڈٕ وٕچھو أسۍ کہِ پیامِ کربلا کیٛاہ ٲسۍ۔ پیامِ کربلا تہٕ درسِ کربلا اوس استقامت، حقس پٮ۪ٹھ مرُن مِٹُن، بٲطلس خلاف ڈٔٹِتھ روزُن، بٲطلس خلاف قیام کرُن۔ هیهات من الذلة اوس، ذلت کی زندگی سے عزت کی موت بہتر اوس۔ کۭتیاہ پیغام ٲسۍ یِم زن امام عالی مقام امام محمد باقر علیہ السلامن اتھ کربلاہس منٛز ہیٚچھ۔ اور یِم سٲری پیغام، یُس زن یہِ أکِس وٕنکیٚس ونان چھُ، یہِ چھُ درس گاہ سون، یہِ درس گاہ سجو تٔمۍ مُختٔلِف اینگلن منٛز۔ کتہِ؟ پتہٕ مدیٖنس منٛز اور پننٮ۪ن اتھ پیریڈس، یُس تِمن امامتُک پیریڈ اوس 21 ؤرین، اتھ دوران کٔر تِمو یہِ سٲرٕے کٲم، یِم پیغام واتنٲیِکھ تک تک افرادن تام، أکِس أکِس فردس تام، تاکہِ سٲری گژھن یِمن نِش زانیاب۔ ؤلِو أسۍ وٕچھو کہِ امام باقر علیہ السلامن کِتھ پٲٹھۍ واتنٲے یِم پیغام۔ گۄڈٕنٮ۪تھ اگر أسۍ بوٚڑ بارٕ وٕچھو کہِ کربلہُک پیغام، هل من ناصر ينصرنا، یا ناصر چھا؟ لہذا کٲم کٔر امام باقر علیہ السلامن تہٕ امام صادق علیہ السلامن پننِس دورس منٛز شاگرد پروری کٔر یِمو، شاگرد بنٲیِتھ، تِکیازِ یِم زن دیٖنس بکار لگن، یِم زن جایہِ جایہِ تبلیغ کرن۔ أسۍ کۭتیاہن شاگردن ہُنٛد ناو ہٮ۪مو، کینٛژن ہُنٛد مشہوٗر تِم زن چھِ زرارہ بن اعین، یِم زن فقہس منٛز أسۍ وٕچھان چھِ وٕنکیٚس فقہس منٛز احادیث أمۍ چھِ بیان کٔرمٕتۍ، یِمو چھُ امام باقر علیہ السلامس نِش درس روٚٹمُت۔ شاگرد کٔرۍ تیار امام باقر علیہ السلامن۔ یا محمد بن مسلم، 30,000 حدیث چھِ أمۍ امام باقر علیہ السلامس نِش یاد کٔرمٕتۍ تہٕ تِم نقل کٔرمٕتۍ۔ یا بیٛاکھ جابر جعفی، 70,000 حدیث چھِ یِمو امام باقر علیہ السلامس نِش نقل کٔرمٕتۍ۔ اور وٕنکیٚس چھِ سٲنۍ فقہ تہٕ سٲنۍ احادیثن ہٕنٛز یِم زن کِتاب چھِ، تِم چھِ غنی وٕنکیٚس یِہنٛدِ سۭتۍ، تِکیازِ اگر نہٕ یِم آسہٕ ہن، یہِ کوٗشِش آسہِ ہا نہٕ گٔمٕژ کینٛہہ، اور سون فقہ، سٲنۍ کِتاب آسہٕ ہن نہٕ وٕنکیٚس حدیث سۭتۍ پوٗرٕ گٔمژٕ کینٛہہ، تِم آسہٕ ہن نہٕ وٕنکیٚس لیکھنہٕ آمژٕ کینٛہہ، کیٛازِ کِہیٖنۍ آسہِ ہا۔ کیٛازِ یِم زن برٛونٛہِم خلفاء ٲس، تِہنٛدِ طرفہٕ ٲس بین آمٕژ قرار دِنہٕ، بین کرنہٕ حدیث لیکھنس، بین کرن تفسیٖر لیکھنس۔ مگر امامو دِژ جان فشٲنی، امامو کٔر قۄربٲنی، تِمن میوٗل ٹایم، تِکیازِ اتھ ٹایمس منٛز اوس کنٹرورسی چلان بنی امیین تہٕ بنی عباسین۔ اتھ کنٹرورسی تُل پوٗرٕ فٲیدٕ امام باقر علیہ السلامن اور تِمو کوٚر دیٖنٕچ ترویج اور سُہ کربلہُک پیغام زن اوس سُہ واتنووُکھ جایہِ جایہِ۔ بیٚیہِ تہِ کینٛہہ شاگرد، ابی بصیر اسدی یا فضل بن یسار، اللہ اکبر، کم نایاب تہٕ قٲبِل شاگردن کٔر تربیت، یِمو زن جایہِ جایہِ کوٚر پتہٕ دیٖنُک تبلیغ اور یِہُنٛد ناو وٕنکیٚس سانٮ۪ن بڑٮ۪ن تہٕ فصیح تہٕ پرٛانٮ۪ن کِتابن تہٕ نَیَن کِتابن منٛز چھُ وٕنکیٚس موٗجوٗد۔ أسۍ چھِ وٕچھان۔ اور یہِ ٲس اکھ بٔڑ کٲم کٔمِس؟ امام باقر علیہ السلام سٕنٛز۔ بیٛاکھ یُس زن أسۍ وٕچھان چھِ، علمی کٲم یُس زن امام عالی مقامن کٔر۔ احادیث تِہنٛدۍ، وٕنہِ کیس یِمو صحابیو کٔر یِہنٛدۍ احادیث نقل۔ کۭتیاہ احادیث چھِ، تِہُنٛد شرح چھُ وٕنکیٚس موٗجوٗد اور سون مذہب چھُ غنی۔ فقہس پٮ۪ٹھ کٔرٕکھ کٲم اور فقہی شاگرد کٔرٕکھ تیار۔ أسۍ چھِ وٕنکیٚس وٕچھان، کِتابن منٛز چھُ آسان، اکثر کِتابن منٛز قال امام باقر تہٕ قال امام صادق۔ یہِ چھِ یِہنٛزٕے کٲم، یۄس یِمو وٕنکیٚس یہِ وٮ۪ژھنٲو۔ وٕنکیٚس چھِ أسۍ تَمہِ سۭتۍ ہٮ۪کان مُختٔلِف احکام استنباط کٔرِتھ، أسۍ چھِ ہٮ۪کان دیٖنَس پٮ۪ٹھ عمل کٔرِتھ۔ کہِ تِمو کٔر جان فِشٲنی، اَمہِ آیہِ واتنوو تِمو سُہ پیغامِ کربلا یِمن احادیثن اندر۔ کیازِ مقصدِ کربلا تہِ اوس دیٖنٕچ حفاظت کرٕنۍ، مقصدِ کربلا تہِ اوس دیٖن بچاوُن۔ لہذا یِمو کوٚر، یِمو اینگلو، یِمن پنٕنۍ حالات مدِ نظر تہٕ شرٲیط مدِ نظر تھٲیِتھ وٕچھو یِمو کہِ أسۍ کمہِ اینگلہٕ ہٮ۪کو یتھ دیٖنس دفاع کٔرِتھ اور بٲطل ہٮ۪کون مٹٲیِتھ۔ علومِ قرآن، سیرہ اخلاق، آثارِ نبوی یا علمِ کلام، آسان تَمہِ وِزِ کم مسٲیِل گٔے پٲدٕ عقٲیدن منٛز، واجب الوجود، ممکن الوجود، شبہات گٔے مطرح، مختلف شک و شبہات آیہِ اعتقادن منٛز تراونہٕ، خداے چھا حادث کِنہٕ قدیٖم، یا باقٕے مسٲیِل، وجود چھا، ماہیت چھا، مگر یِم سٲری بحث امام باقر علیہ السلام پننٮ۪ن شاگردن ونان، یُتھ نہٕ تُہۍ گمراہ گٔژھِو، کیازِ مختلف فکر چھِ یِوان تراونہٕ ذہنن منٛز، آز تہِ چھِ یِوان تراونہٕ۔ مگر اَسہِ پَزِ ییٚتٮ۪تھ امام باقر علیہ السلام نِش درس رَٹُن کہِ کِتھ پٲٹھۍ کٔرۍ تِمو شاگرد تیار، اور یِم زَن تِم منحرف اعتقادات ٲسۍ سانٮ۪ن ذہنن منٛز تَمہِ وِزِ تہِ ترٛاوان تہٕ وٕنکیٚس ترٛاوان، یا یِم زَن باطل ایڈیالجی آسہٕ اور تِم آسَن ذہنن منٛز ترٛاوان، مگر امام باقر علیہ السلامن کوٚر استقامت، تِمو کوٚر قیام تِمن باطل فکرن خلاف، اور تِم باطل فکر کرٮ۪کھ نابود۔ کمہِ سۭتۍ؟ علمِ کلام سۭتۍ۔ ییٚلہِ تِمو پنٕنۍ شاگرد علمِ کلام ہیٚچھنٲے، اعتقادات ہیٚچھنٲے، کِتھ پٲٹھۍ چھِ قرآن نِش، حدیث نِش، عقلہِ نِش أسۍ اعتقادات صحیح استنباط کران، تِہُنٛد اخذ کران۔ لہذا یہِ تہِ ٲس اکھ بٔڑ بارٕ کٲم کٔمۍ سٕنٛز؟ امام باقر علیہ السلام سٕنٛز۔ بیٛاکھ مناظرات، تَمہِ وِزِ آیہِ گوشو و کنارو پٮ۪ٹھ، اطراف تہٕ اکناف پٮ۪ٹھ آیہِ افراد، یِم زن دیٖنس مُتعلق ٲسۍ مسخر کران، مسخر بٲزی ٲسۍ کران اور مناظر ٲسۍ کران۔ کینٛہہ ٲسۍ ونان سون دیٖن چھُ صحیح، اور تَمہِ وِزِ امام باقر علیہ السلام برونٛٹھ کُن یِوان اور تِمن مناظرن منٛز شرکت کران اور تِمن شکست دِوان اور دیٖنٕچ یۄس زن سۄ علم چھُ تمیُک بول بالا کران اور سۄ بلند تھاوان۔ امام باقر علیہ السلام سُنٛد، بلکہِ تاریخن چھِ کینٛہہ تِم مناظر نقل تہِ کٔرمٕتۍ، یِم زن اکھ چھُ گوٚمُت، مطلب، ہشام بن عبد الملکس سۭتۍ چھُ گوٚمُت اکھ مناظرٕ، یا اکھ مسیحی یُس زن اوس پادری، بوٚڑ بار پادری، تٔمِس سۭتۍ گوٚو مناظرٕ امام باقر علیہ السلامس۔ حسن بصریس سۭتۍ، یُس زن وٕنکیٚس سُنی دُنیاہس منٛز یِوان چھُ عرفانُک باب ماننہٕ، تِم چھِ رٹان تٔمِس نِش، تٔمِس سۭتۍ گوٚو امام باقر علیہ السلامس ڈِسکس، مناظرٕ۔ کیازِ تِم ٲسۍ کینٛہہ اتھ عرفانس منٛز کینٛہہ باطل خیال تہِ تراوان، مگر امام باقر علیہ السلامن کوٚر قیام۔ یا محمد بن منکدر یا نافع بن ارزق، یِمن سۭتۍ گٔے امام باقر علیہ السلامس مناظر۔ لہذا تِمن مناظرن منٛز دِتُکھ شکست اور حقٕچ بول بالا گٔے۔ اطرافن تہٕ اکنافن توٚر فکرِ، نہ، حقٕچ علم چھِ زِندٕ وٕنہِ، اگر کانٛہہ ہیٚکہِ اتھ مدد کٔرِتھ، سُہ چھُ دیٖنس کانٛہہ یٲری کٔرِتھ یِتھٮ۪ن حالتن منٛز، تہٕ سُہ چھُ امام محمد باقر علیہ السلام۔ أمۍ سُنٛد یِمن پیغامن ہُنٛد تہٕ یہِ دیٖن تبلیغ واتناوُن، یہِ درسِ کربلا واتناوُن جایہِ جایہِ چھُنہٕ فقط شیعہ لوٗکنٕے یوت اعتراف، بلکہِ سُنی دُنیا تہِ چھُ امیُک اعتراف کران۔ أسۍ چھِ وٕچھان کہِ ابراہیم ہیتمی یا عبداللہ بن عطا یا ذہبی پننٮ۪ن کتابن منٛز نقل کران اور ونان کہِ امام باقر علیہ السلامس ٲس تِژھ شخصیت یۄس زن لایقِ رہبری ٲس، لایقِ خلافت ٲس، لایقِ امامت ٲس، بلکہِ تتھ منٛز اوس نہٕ تتھ زمانس منٛز کانٛہہ ثانی تِمن کٕہٕنۍ۔ یہِ چھُ کِتابَن منٛز موٗجوٗد دوستو، کہِ تِمَن تہِ چھُ تَمیُک تأثیٖر فِکرِ توٚرمُت کہِ امام باقر علیہ السلام کوتاہ چھُ دیٖنِ اسلامُک تبلیغ کران پننہِ کردار سۭتۍ، پننہِ زبٲنۍ سۭتۍ، پننہِ عملہِ سۭتۍ۔ اور بٔڑ بار اکھ کٲم یۄس زن امام باقر علیہ السلامن کٔر، سُہ اوس مُبارزٕ تِمن بٲطِل فِکرن سۭتۍ۔ تتھ زمانس منٛز گٔیہِ کینٛہہ بٲطِل فِکرٕ عروٗجس پٮ۪ٹھ، یِمن ہُنٛد بہٕ کینٛہہ ناو ہٮ۪مہٕ۔ اکھ ٲس مُرجِیہ اکھ فِکر، بیٛاکھ ٲس گالیانن ہٕنٛز اکھ فِکر، بیٛاکھ ٲس خارجین ہٕنٛز اکھ فِکر، بیٛاکھ ٲس کیسانین ہٕنٛز اکھ فِکر، بیٚیہِ ٲسۍ اصحابِ قیاس، یِم زن قیاسس مُقدس ٲسۍ مانان، یِمن ہٕنٛز فِکر۔ مُرجِیہ ٲسۍ وَنان کہِ عملہِ سۭتۍ نسا گژھِ نہٕ سون ایٖمان خراب کینٛہہ، عملہِ ہُنٛد درجہٕ چھُ واتان پتہٕ، ایٖمان پتہٕ، لہذا ایٖمان ہسا چھُ اِنسانس کٲفی۔ جبکہِ أسۍ چھِ وَنان نہ، عملہِ تہٕ ایٖمان چھُ پانہٕ ؤنۍ رابطہٕ اکھ۔ اگر اِنسانس عمل خراب گژھِ، تٔمۍ سُنٛد ایٖمان تہِ ہیٚکہِ خراب گٔژھِتھ۔ اور اتھ یہِ آس تمہِ وِزِ یِم زن تختس پٮ۪ٹھ بِہِتھ ٲسۍ، تِم ٲسۍ یِم اعتقادات پننہِ خلافت تہٕ پنٕنۍ سۄ کُرسی بچاونہٕ موٗجوٗب لُکن منٛز ترٲومٕتۍ۔ مگر امام باقر اتھ خلاف مُخٲلف وۄتھان اور یِمن بٲطِل فِکرن مٹاوان تہٕ یِمن نیست نابوٗد کران۔ یہِ نہ چھنہٕ صحیح فِکر کہِ فقط چھُ ایٖمان یوت کٲفی یا عمل چھنہٕ تاثیر تراوان سٲنِس ایٖمانس پٮ۪ٹھ کِہیٖنۍ۔ بیٛاکھ فِکر خارجین ہٕنٛز فِکر۔ اگرچہِ خارجی گٔے جنگِ نہروانس منٛز نیست نابوٗد، مگر تمہِ پتہٕ کینٛژو افرادو کٔر یہِ فِکر، امِچ ترویج کٔرٕکھ، یہِ فِکر واتنٲوٕکھ برونٛہہ کُن، اور امامس باسیو خطرٕ، اور امام ووٚتھ اتھ فِکرِ مُقابل۔ تۄہہِ آسہِ ذہنس، تۄہہِ آسہِ ستس یہِ کہِ جنگ جملس منٛز ییٚلہِ امام عالی مقام نزدیٖک ووت کہِ یُس زن امیر شام اوس تِمن شکست دِنہٕ خٲطرٕ، مگر کینٛہہ افراد گٔے پٲدٕ، تِمو دوٚپ امامس، نہ، أسۍ چھِ یژھان صلح کرُن، کیازِ تِمو تُلۍ قرآن نیزن پٮ۪ٹھ۔ اور تمہِ پتہٕ دوٚپُکھ، أسۍ ہسا کرُکھ زٕ نفر تعیٖن، یِم زَن ہورُک اکھ نُمٲیِندٕ، یورُک اکھ نُمٲیِندٕ بیٚہن اور تِم بیٚہن تَتہِ خیمَس منٛز، تِم یہِ فٲصلہٕ کرن، سُہ حِساب کرو قبوٗل۔ امام اوس تِمن لاکھ سمجھاوان، یہِ چھِ یِہٕنٛز چالٲکی، یہِ چھِ یِہٕنٛز مکٲری، ما دِیِو اُکُن توجہ کِہیٖنۍ۔ مگر تِمو دوٚپ، أسۍ سا اگر نہٕ ژٕ سون مانکھ، أسۍ سا کرو پننہِ شمشیر ژےٚ خلاف۔ اور امامن کٔر اَتٮ۪تھ تہِ قرآن حدیث پٮ۪ٹھ عمل۔ تَمہِ پتہٕ دوٚپنکھ، یہِ فٲصلہٕ قرآن تہٕ حدیث تہٕ سُنتِ رسول مُطٲبِق آسہِ، تَتھ پٮ۪ٹھ یی عمل کرنہٕ۔ اور تَمہِ پتہٕ ییٚلہِ زٕ حٲکِم، ہورٕ تہِ اکھ نفر، یورٕ تہِ اکھ نفر آو قرار دِنہٕ، اور تَتھ منٛز یُس زن عمرِ عاصن دھوکہٕ دِہی دِژ، اور تَمہِ پتہٕ چھِ دَپان یِم، ییٚلہِ دھوکہٕ لوٚگ، ہے، اَسہِ ہسا پَزِ ہا نہٕ، ییٚلہِ اَسہِ خۄداے چھُ بنوومُت حٲکِم، اَسہِ کِتھ پٲٹھۍ دیُت اکھ عام نفر حٲکِم قرار؟ اَسہِ ہسا پَزِ توبہٕ کَرُن، اَسہِ کٔر غلطی، اَسہِ کوٚر امام مجبوٗر، اور وۄنۍ چھِ پوٚز کوٚر اَسہِ توبہٕ، وۄنۍ کٔرِنۍ امام علی تہِ توبہٕ۔ اللہ اکبر۔ یِہوٚے فِکر ٲسۍ تِم پکناوان برونٛہہ کُن، مگر امام عالی مقامن دیُت تِمن جواب، ہے، قرآنے پانہٕ چھُ وَنان، ییٚلہِ أکِس لۄکُٹ مۄکُٹ تنازٕ گژھِ أکِس زَنہِ تہٕ مردس، حکماً من اہلہ، حکماً من اہلہا، یعنی اکھ حٲکِم یی تہٕ اکھ حٲکِم، پانہٕ ؤنۍ بیٚہن تِم کرن یِمن دۄن مُتعلِق فٲصلہٕ۔ ییٚلہِ اَتٮ۪تھ حٲکِم اَنُن چھُ، سُہ چھُنہ، یعنی ییٚلہِ تِم خۄدایہِ سٕنٛدِ سُنتہٕ مُطٲبِق یا قرآن مُطٲبِق فٲصلہٕ کرن، سُہ چھُ یِوان ماننہٕ خۄدا صٲبنٕے حُکُم۔ امامن کٔر اتھ فکرِ ڈٹ کر کٔرِتھ مُقابلہٕ اور یہِ بٲطل کٔرٕکھ نابوٗد۔ کیازِ؟ یہِ اوس تِمو درسِ کربلا روٚٹمُت کہِ اَسہِ چھِ استقامت کرٕنۍ یِمن فکرن مُقابل۔ اور وٕنکیٚس تہِ اگر یِژھ ایڈیالجی یِوان چھِ سانٮ۪ن ذہنن منٛز ترٛاونہٕ، سانٮ۪ن جوانن چھِ یِوان خراب کرنہٕ، اَسہِ پزِ یِم زن علماہن ہُنٛد کردار چھُ ییٚتٮ۪تھ یا یِم زن بالغ فکرِ تھاوان چھِ، تِم پزن بارسس یُن اور تِمن پزِ میدانس منٛز یُن، یِمن فکرن ہُنٛد توڑ کرُن۔ عزیزانِ گرامی، أسۍ چھِ وٕچھان وٕنکیٚس کہِ یُس زن تہاجم فرہنگی اَسہِ پٮ۪ٹھ گژھان چھُ، اَسہِ پزِ امام باقر علیہ السلامس نِش ہیٚچھُن۔ یا بیٛاکھ فکر ٲس کیسانیہ تَمہِ وِزِ، تِم ٲسۍ دَپان کہِ امام حسین علیہ السلامس پتہٕ اگر کانٛہہ امام چھُ، سُہ چھُ محمد بن حنفیہ، یُس زن امام علی علیہ السلام سُنٛد اکھ فرزند چھُ۔ اور أمۍ سٕنٛدۍ پیروکار تہِ ٲسۍ واریاہ بنیمٕتۍ۔ اَتھ تہِ ٲسۍ مُختٔلِف اعتقاد درٛامٕتۍ۔ أڑۍ ٲسۍ دَپان سُے چھُ امام زمان، أڑۍ ٲسۍ دَپان سُہ چھُ پردس غیبس منٛز گوٚمُت، أڑۍ دَپان سُہ چھُ زِندٕ، أڑۍ دَپان سُہ چھُ مرنَے، أڑۍ دَپان تٔمۍ سا کوٚر حلوٗل، تٔمِس خۄدایَن سا کوٚر حلوٗل تٔمِس منٛز، مُختٔلِف چیٖز۔ أڑۍ دَپان تُہُنٛد فرزند بنیو پَتہٕ تُہُنٛد نٲیِب۔ اور وٕنکیٚس چھِ وٕچھان أسۍ امام محمد باقر علیہ السلام سٕنٛدِ برکت چھُنہٕ یہِ فرقہٕ وٕنکیٚس وجوٗدَس منٛزٕے، کیٛازِ امام باقر علیہ السلام کوٚر ڈٹ کر مُقابلہٕ اَتھ فِکرِ، یہِ نہ چھُنہٕ۔ محمد بن حنفیہ نہ چھُنہٕ امام، بلکہِ امام حسینس پتہٕ اوس امام سجاد میون بابہٕ امام، اور تَمہِ پتہٕ چھُس بہٕ، اور مےٚ پتہٕ چھُ میون فرزند امام صادق علیہ السلام۔ اور اتھ فکرِ کوٚرُکھ مُقابلہٕ، اور وٕنۍ چھِ الحمدللہ وٕچھان أسۍ کہِ یہِ فرقہ کیسانیہ چھُنہٕ وٕنکیٚس موٗجوٗد کِہیٖنۍ تہِ۔ یِتھ پٲٹھۍ زن بعض افراد چھِ تاریخ لیکھان کہِ مختار تہِ ہسا اوس، حضرت مختار تہِ ہسا اوس فرقہ کیسانیُک۔ البتہ اتھ منٛز چھُ، یہِ چھُ بحث قابلِ بحث، کیازِ کینٛہہ دُشمن ٲسۍ تھاوان تِمن لٲگِتھ تہِ واریاہ کینٛہہ، مگر ونُن چھُ یہِ کہِ یہِ فرقہٕ اوس اور أمۍ ٲسۍ پنٕنۍ موٗل دِتمٕتۍ، مگر امام باقر علیہ السلامن ژٔٹۍ تِم موٗل۔ اور نتیٖجہٕ کہِ أسۍ چھِ وٕچھان امہِ فِکرِ نِش چھِ أسۍ وٕنکیٚس مُبرا، أسۍ چھِ آزاد۔ بیٛاکھ یُس زن بٔڑ اکھ بیٛاکھ فِکر ٲس، سۄ کۄس ٲس؟ گالیانن ہٕنٛز فِکر۔ یعنی شیعن اندر ٲسۍ کینٛہہ نفر یِم زن اہل بیتن ٲسۍ نبوتُک یا خدایہِ ہُنٛد مقام دِوان، خصوٗصاً علی علیہ السلامس ٲسۍ خدایتُک مقام دِوان۔ یُس زن وٕچھان وٕنکیٚس علی الٰہی ونان چھِ یا علی حق ونان چھِ پننِس پانس، کینٛہہ جایَن چھِ تِم وٕنکیٚس موٗجوٗد، مگر واریاہ کم چھِ موٗجوٗد۔ تِکیازِ امام عالی مقامن کوٚر تِہنٛدِ تتھ فِکرِ مُقابل قیام۔ سۄ فِکر مِٹٲوٕن پننہِ درسہٕ سۭتۍ، پننہِ تبلیغہٕ سۭتۍ۔ یِتھ پٲٹھۍ زن علی علیہ السلام نہج البلاغس منٛز ونان چھِ کہِ کینٛہہ زن کینٛہہ میانہِ محبتہٕ اور کینٛہہ زن میانہِ حسدٕ۔ محبتہٕ چھُ سُے یِمو سُہ خداے مون، یِمو تٔمِس مقامِ خدایی دیُت پننٮ۪ن اعتقادن منٛز۔ مگر امام باقر علیہ السلام اتھ فِکرِ خلاف وۄتھان اور اتھ فِکرِ موٗلہٕ پٮ۪ٹھے پرٛاٹان۔ اور أسۍ چھِ وٕچھان وٕنکیٚس واریاہ قلیٖل تعداد چھُ تِہُنٛد کہِ اگر امام باقر علیہ السلام تَمہِ وِزِ یہِ سعی کرِ ہا نہٕ یا تِہنٛز کوٗشِش آسہِ ہا نہٕ یا وجوٗدِ مُبارک امام باقر آسہِ ہا نہٕ، نتیٖجہٕ آز آسہِ ہا تِہُنٛد ہر جایہِ چرچہٕ۔ اور وٕنکیٚس چھِ مذہبِ تشیع تِہنٛز واریاہ بدنام گژھان۔ جبکہِ تشیع چھُنہٕ یہِ اعتقاد۔ أسۍ چھِ دَپان کہِ بعد از پیغمبر اکرم صلی اللہ علیہ وسلم اگر کانٛہہ شخصیت چھِ، ییٚمِس زَن فضیلت چھِ، سُہ چھُ امام علی علیہ السلام۔ مگر مقامِ خدایی، اللہ اکبر۔ أسۍ چھِ وٕچھان پانہٕ امام عالی مقام سٕنٛدِ دُعا، سُہ کوٗتاہ زار زار چھُ وَدان یِمن دُعاے کُمیلس منٛز، چھِ وٕچھان أسۍ عبارت پننِس معبوٗدس برونٛہہ کنہِ۔ بلکہِ سُہ چھُ پننِس معبوٗدس برونٛہہ کنہِ تواضع کران، انکسٲری کران، پننہِ بندگی ہُنٛد اعتراف کران۔ امام باقر علیہ السلام چھُ یہِ لُکن وٮ۪ژھناوان اور لُکن چھُ یہِ وَنان۔ بیٛاکھ فِکر یۄس زَن اصحابِ قیاس ٲسۍ، یِمو زَن دیٖنَس منٛز قیاس ایڈ کوٚر۔ قیاس چھِ اَسہِ دۄیہِ قٕسمہٕ، اَکھ چھُ قیاس یعنی فلسفی یا منطقی، بیٛاکھ گوٚو قیاس فقہی۔ قیاس فقہی چھُ ییٚتہِ مُراد، یعنی قیاس کِس بُنیادَس پٮ۪ٹھ مسٲیِل حل کَرٕنۍ۔ امام باقر علیہ السلامن ووٚن، یہِ چھُنہٕ صحیح سٲنِس فقہس منٛز، اگرچہِ باقین ہٕنٛدِ فقہس منٛز چھُ یہِ، مگر تَمہِ وِزِ کوٚر امامن اَتھ توڑ۔ مُمکِن چھُ اَسہِ منٛز آسن کینٛہہ فِکرِ تَمہِ وِزِ پٲدٕ گٔمژٕ، مگر امامن کٔر تَتھ توڑ تِمن فِکرن۔ اور امامن ووٚن پننہِ علمہٕ سۭتۍ کوٚرُن ثٲبت کہِ یہِ چھُنہٕ صحیح کِہیٖنۍ۔ یہِ فِکر تہِ ٲس تَمہِ وِزِ بارسس اور ژۄپٲرۍ ٲسۍ اَمہِ فِکرِ ہٕنٛدۍ، یہِ ہسا یہِ، لُکھ گٔمٕتۍ گرفتار۔ اور وٕچھان چھِ أسۍ کہِ بعض یُس زَن مذہب فقیہ چھِ، تِم چھِ قیاسس اکھ مأخذ تہٕ مصدر مانان، یہِ کہِ ییٚتٮ۪تھ استنباط چھِ کران تہٕ اکھ منبع مانان فقہی احکامن ہُنٛد، جبکہِ مذہب جعفریس منٛز چھُنہٕ قیاسس یہِ درجہٕ کینٛہہ، یا اتھ چھُنہٕ یِوان ماننہٕ کہِ یہِ چھُ اکھ منبع۔ امام باقر علیہ السلامن کوٚر اتھ خلاف تہِ تمہِ وِزِ مُقابلہٕ۔ بیٛاکھ اکھ یُس زن تمہِ وِزِ اوجس پٮ۪ٹھ ٲس اکھ فِکر، سُہ گوٚو اسرائیلیات آو سٲنِس دیٖنس اندر ژاننہٕ۔ واریاہ رٮ۪وایتہٕ تِم یِم زن کینٛہہ علماء ٲسۍ اسرائیلی، تِمو کوٚر ظٲہرن اسلام قبوٗل، پتہٕ ٲسۍ تِم پننی حدیث ونان، یِم زن تِم 10%، 20% یا 90%، 90%، 50% یا پوٗرٕ تِہنٛدِس تٲیٖدس کُن ٲسۍ گژھان، تِہنٛدِس مذہبس ٲسۍ تٲیٖد کران۔ مثلاً تِمو منٛز چھُ اکھ مشہوٗر کعب الاحبار۔ أمۍ کۭتیاہ حدیث گٔڑۍ، أمۍ کۭتیاہ حدیث ؤنۍ پنٕنۍ اپُز۔ مثلاً اکھ حدیث چھُ اکہِ دۄہ ونان یہِ، "ان الکعبۃ تسجد للبیت المقدس"، کعبہ ہسا چھُ صُبحن تہٕ شامن کران سجدٕ بیت المقدسس۔ یعنی بیت المقدس اوسُس دِوان کعبہٕ کھۄتہٕ تھوٚد درجہٕ۔ مگر امام باقر علیہ السلامن کوٚر اتھ فکرِ خلاف قیام، توڑ کوٚرُن، ووٚنُس، "سُہ دروغ چھُکھ ونان، اپُز چھُکھ ونان۔" جبکہِ پروردگارن اگر کانٛہہ مقدس تریٖن جاے یا فضیلت دِژمٕژ، سُہ چھُ کعبس تٔمۍ دِژمٕژ۔ لہذا یِم فِکرِ، اور أسۍ چھِ وٕچھان وٕنکیٚس تِم اسرائیلیات حدیث کۭتیاہ چھِ اَسہِ منٛز، اور تَمیُک تاثیر تہِ چھِ وٕچھان أسۍ کہِ واریاہ، مگر واریاہَس حدس تام کوٚر امام باقر علیہ السلامن تِمن مُقابلہٕ، اور اَسہِ چھِ وٕنکیٚس تران فِکرِ، نہ، سانٮ۪ن کِتابن منٛز ہا چھِ کینٛہہ، چاہے اہل سنت طبقس منٛز یا شیعہ طبقس منٛز، کینٛہہ احادیث یِمن زن ونان چھِ أسۍ اسرائیلیات، اور تِم چھِ من گھڑت احادیث، تِہنٛدۍ افراد تہِ چھِ مشخص۔ مثلاً یِہوٚے اکھ یہِ یہوٗدی علماء یُس زن ظٲہرن اوس باسان، یہِ ہسا چھُ مُسلمان پھیورمُت، أمِس ناو کعب الاحبار۔ امام باقر علیہ السلامن کوٚر یِمن فِکرن سۭتۍ جنگ۔ اور امام باقر علیہ السلام چھُ اَسہِ درس دِوان کہِ اگر کربلاہُک تۄہہِ تحریٖک زِندٕ تھاوٕنۍ چھِ، اَسہِ چھِ ہر زمانس منٛز پننٮ۪ن شرٲیطن تہٕ پنٕنۍ کنڈِشن وٕچھِتھ یِمن فِکرن خلاف جنگ کرُن اور پنُن اکھ طریٖقہ کار یُس زن صحیح آسہِ، سُہ یِمن فِکرن خلاف اپناوُن۔ عزیزو، أسۍ چھِ وٕچھان آز تہِ کہِ سٲنۍ جوانن چھِ یِوان اکھ منحرف آیڈیالجی دِنہٕ، اکھ غلط اعتقادات یِوان ذہنس منٛز ترٛاونہٕ، گاہے ولایت فقیہس متعلق، گاہے ایرانی انقلابس متعلق، گاہے عزادٲری متعلق، گاہے امامتس متعلق، مختلف۔ تہٕ تِمن ترویج کرنٕچ چھِ ضروٗرت، تِم صحیح فِکرِ کیٛاہ چھِ اور تِہنٛز تِم بٲطِل فِکرِ، یِم بٲطِل آیڈیالجی چھِ یِمن خلاف، سۄ تِم شک و شبہات تِم دوٗر کرنٕچ چھِ ضروٗرت۔ اور اَسہِ چھِ وٕنکیٚس بیٚیہِ اَکہِ لٹہِ امام باقر علیہ السلام سٕنٛز سیٖرت زِندٕ کرنٕچ ضروٗرت۔ اَسہِ تہِ پزِ علمی کاوِش کرٕنۍ، اَسہِ تہِ پزِ شاگردن پٮ۪ٹھ کٲم کرٕنۍ، اَسہِ تہِ پزِ یِمن بٲطِل فِکرٕ نیست نابوٗد کرٕنۍ، اَسہِ تہِ پزِ پاک تہٕ منزہ آیڈیالجی یُس زن اسلامٕچ چھِ صحیح سمتس کُن نِنۍ اور پنٕنۍ جوان امہِ پاک تہٕ یُس زن منزہ آیڈیالجی چھُ، پاک تہٕ کلام چھُ، پاک اعتقاد چھُ، سانٮ۪ن جوانن منٛز گژھِ سانٮ۪ن ذہنن منٛز یِمن بِہُن، سٲنِس دِل دٮ۪ماغس پٮ۪ٹھ بِہُن، تاکہِ أسۍ کرو سُہ حق ادا یُس زن بندگی ہُنٛد چھُ۔ أسۍ بناوو تٔمِس تبارک و تعالیٰ یُس زن ذاتِ پاک مقدس اللہ جل شانہ چھُ، تٕہنٛدۍ حقیٖقی بندٕ بناوو أسۍ۔ وآخر دعوانا أن الحمد لله رب العالمين.